میز کارون کارمن اوه یه لچه موش پانی وینجا شینا مال گومت قایمی ولی یه نوارو چو که وین گرنف ناو چونا اس کاربان کرنا سن طاقت کهند دیم پتی وچو که کرو دو خدای سان مشکل تکر حال سان گریبی کاسی یا رحمان آیو چام ووت نت کیا ہونی کام کران تا سلکات کیا ہونی اسم قربان انن می موجب چھس کران زیار تائم کام یہ دای نازیک تا چمنا خویر صاحب علاوہ پہمت دیون پونس می موجب کرم نات کر ہاو نو کام زیار تائم اد کیا اچھا چلو خدا تعالی تھینے قبول آمین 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 یہ ونتا میت وائٹ کیم چھ ڈاک کورمت بزن ترا اپور گھر گوم تیر خبر چھمن پائی کی یت کر تہ تھا بترا اپور ون ول ول یپر چھ یلے تار تار یپر آرام سان ائی تہ صحت ائی کے گو ول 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 کی چھ پر بھائی اسا تہ تول بیا شام گو نا پٹھ وات نماز بنیری مطلب پرائڈک دشوے گسو یکوٹے پت اے نہ سا مے چھ نیون سون گھر تچھ میال پرارن اچھا نیر خدایس حوال تین سا اچھا بے خدایس حوال نیر نیر اے خدایے پنوی فضل تو کرم کر توت خواہش صاحب خدائن نیک کورمت روپی ٹور دی علاوہ مگر مزور سن حق ہے گس خواہش صاحب خدا میون تھین وار وت بیرن عمر برکت پریشانی کس امی موجوب تھوڑا ژیر تسا آمت بہ سلے پھشرو خدایس سلے دن وول سی نن وول تم یہ راج گوبر کت گو سلے گند وقت مے چائے کر گرویٹ نلکس تل بچانے گلاس اوڑ دوپمیا ژٕ کوٚت درٛاوُکھ آز اَرفی دۄہ تہِ کامہِ ہے مےٚ دوٚپ آز ژٕ بیٚہہ گرِ آرام پہر کَرِ آی میانہِ خۄدایہِ ہیٚکتھ تہِ چھنہٕ وۄنۍ کینٛہہ وۄنۍ کَتہِ چھُ وۄنۍ یِم آسان ہو کہِ کیاہ آسان چھِ یِم تیٖر چو خۄداے کیاہ کَرو اے
ہے ژےٚ چھُے حظ پتہ یُس یہِ کٹھ چھُنا یہِ چھُ 10,000 یہِ کُن ہُن اَسہِ برابر 10,000 چھُنہ حظ ٹھیٖک آ اور چھُ مےٚ کُس تام باسان پَکان شاید چھُ بوٚڑ کُس تام کھٔرِتھ کَسٹمر نَو وٲلۍ چھَس ڈوٚڑ آ آز وَسہِ سُن نہٕ یوٗر چھُ پَکان یوٗر چھُ پَکان پٔکِن پٔکِن یِن یِن چلو نہ آز بَنہِ نہٕ کیٚنٛہہ نَتہٕ کیاہ بَنہِ آز وٲتِم برونٛٹھ پَہمَتھ آز والہٕ ہوس سُن نہٕ جِناب مےٚ اوس بوٗزمُت تُہۍ چھِو فلٲنۍ جایہِ بہٕ گٔیوس گرٕ تہِ تۄہہِ پیوٚو مےٚ بٔٹھِس کھژُن ہیٚکتھٕ روٗزُم نہٕ مےٚ حظ اوس قۄربان حظ اوسُم ضروٗرت ہے وٕچھ حظ یہِ کھا سٲری ژےٚ برونٛٹھ کَنہِ أکِس کھۄتہٕ ژٕ کر پَسنٛدٕے یوت حظ أمِس ہاو کَٹھ حظ أمِس ہوٚت صُبحس کَٹھ وٕچھُن سا یہِ چھُ برابر مازٕ کویِنٹَل چھُ یہِ حظ کویِنٹَل نہ حظ آسہِ نہٕ یہِ ہے ژٕ کیٛاہ حظ وَنان اَسہِ کوٚر آز گۄڈنِکۍ لَٹہِ کار اَسہِ گٔے وُمبر أتھۍ کارَس سۭتۍ أسۍ وَنہو ییٚتہِ اَپُز ہے أسۍ ہے گٔے وُمبر أتھۍ کارَس سۭتۍ وۄنۍ وَن تَم حظ أمِس کیٛاہ چھُم دیُن 2,000,000 چانہِ موٗجوٗب بَسا کَرٲٹھ نہ حظ 2,000,000 نہ حظ لَگہِ نہٕ یہِ ہے وۄنۍ چھِ تۄہہِ اَسہِ 2,000 ترٛایہِ بہٕ چٲنِس شراب پھَتَس بَس 2,000 گژھِ نَے نٮ۪ٹ سُہ حظ تیوٗت نہ حظ چھُم نہٕ سۭتۍ کیٚنٛہہ بہٕ نہ حظ ہٮ۪کہٕ دِتھٕے تیوٗت ہے کیٛاہ سا ہیٚکٮ۪کھ نہٕ 2,000 ترٛایہِ مےٚ نَے نیر مےٚ نہ حظ چھُ یوٗت سۭتۍ نہ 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 تہِ گژھی نہٕ کیٚنٛہہ نیر سا لَگَس أنٛدِس اَسہِ نہ سا چھُنہٕ کُنُے تیٚلہِ یِتھ پٲٹھۍ نہ حظ چھِ 2,000 ترٛایہِ نہ مےٚ چانہِ شرافت موٗجوٗب نہ حظ ژٕ نیر حظ 2,000 گٔے تَمہِ کَم گژھی نہٕ یہِ کِہیٖنۍ 2,000 ہَسا بوٚن نہٕ کِہیٖنۍ مےٚ حظ وَنیو مےٚ ترٛایے چانہِ شراب پھَتَس رۄپیَس 2,000 ترٛایم ہا کِنہٕ نہٕ ہے وۄنۍ چھُکھ ژٕ ترٛٹھٕے ژھٕنان اَسہِ کوٚر آز گۄڈنِکۍ لَٹہِ کار نہ ژٕ وَن مےٚ اگر نیُن چھُے 20,000 منٛز دِمَے ژےٚ بہٕ نٮ۪ٹ نیُن چھُیا 20,000 منٛز یِہوے حظ چھُیا نیُن چلو اَنان رٔٹِتھ یہِ ہُمِس اَتھِ دِسا ہُمِس اَتھِ رٔٹھ حظ پونٛسہٕ برابر چھا رٹھ حظ ہٲیِو صٲب رَٹُن باسان اکھ کویِنٹَل نیرم نہٕ کیٚنٛہہ مگر اَسہِ کیاہ حظ مگر دَہ یِن نہ دۄترٛاہ شونٛٹھ ہیوٗ برٛونٛہہ اوس کُس نظر دِ مےٚ یِتھ کٔنۍ نظر تھاو ہے یُن ہسا گژھِ مگر یہِ پٲٹھۍ أمِس وَلو أسۍ تھدِ بہٕ گوٚوُس دوٗر أکِس جایہِ تِم ٲسۍ جنٛگلَس منٛز کَتہِ تانۍ گٔیوُس گَرٕ تَتہِ ٲسی نہٕ تِم تھاوُن گانَس منٛز اچھا وٕچھناو ژٕ تھاوَن یہِ گانَس منٛز بایا چھا کیٚنٛہہ اَتہِ ترٛیشو تَموکھا اَتہِ کیٛاہ وَنے 2 گٔے تِم یِم تِم راتھ کٕنۍ نہ تِم گان زٕ کَرے خٲلی پَتہٕ کٕنۍ تِم نَکھ زٕ اچھا ماجہِ ہِنٛز دٔریا تِمَن ہِنٛدۍ پونٛسہٕ تہِ رَٹنٕے ہے وۄنۍ کَر اَتہِ بایا کیٚنٛہہ جُگاڑا ہے رَٹہٕ وۄنۍ چھے مےٚ راتھ کہِ منٛز یہِ ٲٹھ رَس کاڑ وۄنۍ آز دۄہَس زَڈ مال حظ چھُ یہِ اَصٕل نہ اَدٕ کیٛاہ ہے بایا ختم ہا گٔے آز کیاہ پٕلان ژٕ مہ ہے ٹٮ۪نشَن کینٛہہ ٲدۍ وٕچھُم رحمان کاک نہ سُہ اوس پَکناوان بَڑٕ نَگ نَگ چھِ پاے مگر چھُ کیٛاہ پٔزی وۄنۍ چھُ گان نہ سُہ چھُ مۄکلیومُت تَتھ چھِ دَرواز لَتھ اَکھ دِنۍ دٲرِتھ تہٕ بَس ہے مگر ژٕ حظ چھُکھ بَڑٕ دۄہَس چھُکھ تھاوان نظر تہٕ شامَس چھُکھ ترٛاوان ٹاس مگر یا ژےٚ چھی تَگان یا ژےٚ چھی تَگان پٔزۍ پٲٹھۍ اَسا تُل اَسا چلو
نیر ژٕ شامن وٲتۍ زِ جلدی پھٹو پھٹ آ سا بہٕ نیرے رحمان کاکُن گان چھُنا خٲلی کرُن شامنس یِمہٕ بہٕ ضروٗری یِم زِ تھوپ ووپ بڑٕ حِساب آیا چلو چلو بہٕ یِم شامنس وۄنۍ ولا دھیان تھٲیزِ ہاں دھیان تھٲیزِ اورٕ یورٕ پٔتۍ کِنۍ تھٲے دھیان یہِ نہ پٔتۍ کِنۍ کٕہٕنۍ یہِ ولا ولا نہ یہِ تھا کٕہٕنۍ دوٚپمَے ٲیوٕ تۄہہِ اہنہِ ٲیے یہِ وَن تہٕ أمِس تۄہہِ آسو چھِر بٕتِس گاسہٕ بوٚد ہاے کِہیٖنۍ نہٕ کَتہِ بہٕ لٔجِس أنٛدرٕ کَنۍ آوُر بہٕ ٲسٕس دان نِوان اَسا وَل بہٕ دِمہٕ پانے نظر وۄنۍ اَسا دِس ژٕ نظر بہٕ کَرہو چاے تَیار ہاں وَلہ لٔجے مِمی پَنٕنۍ ؤنِتھ وَلہ بہٕ ژھٕرے چاے نہ سا وَلہٕ بہٕ تھاوو چاے پھِرِتھ دِیِو تُہۍ نظر ییٚمِس دِمہاو وۄنۍ نظرا أمۍ چھا گاسہٕ بوٚد کھیوٚمُت کِنہٕ نہٕ ہاے میانہِ خۄدایا سُہ کَتہِ تہٕ چھُر کَتہِ او تَلے أمِس کَر آلو وۄنۍ دوٚپمَے تَلے یوٗرۍ اَکھ سیٚکَنٛڈ ژھۄپہاو ژھۄپہ ژھۄپہ وار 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 ژھۄپہ تَو کینٛہہ نہ پَرواے کَر ژھۄپہٕ دوٚپمَے چھُر تھوٚونَے کالہٕ گَژھِ سُہ کوٚتُے گوٚمُت اَتھ کَتہِ تھاوان ییٚتہِ نہ مےٚ چھا پَتہ کیٛاہ وَنہٕ بہٕ میٛانہِ خۄدایا تہٕ ژھۄپاے تُلے ژھۄپہٕ کَر تۄہہِ ژھۄپاے گامَے وُزنووُ ہاے میٛانہِ خۄدایا نَم ژھیٚنۍ مےٚ یہِ مٔزوٗرۍ کٔرۍ کٔرۍ یہِ وٕچھ أزِکۍ یِم نوجوان یِمَن نہٕ خۄدا یاد چھُ یِم یِم ژوٗرٕ چھِ کَران میٛانہِ خۄداے گژھ رٕژ وَتھ ہاوُکھ وۄنۍ یِمو کٔر یہِ ژوٗر یہِ چھُ سورُے ژےٚ تامَتھ آسان کَس کَتٮ۪تھ تھایَکھ حاجت وۄنۍ کَرُکھ رُت پَردٕ کٔرزیٚکھ یِمو ژوٗرو نِش ژوٗرٕ کَرنہٕ نِش تھٲیزیٚکھ دوٗر میٛانہِ خۄدایہِ تُل لَگہِ کَر ژھۄپ کینٛہہ نہ پَرواے تُلا کَر ژھۄپ یہِ حظ چھِ خۄدا صٲبٕنۍ آزمٲیشٕے آسان تُل کَر ژھۄپ وَتھ گُبُر وَتھ وَلَے کینٛہہ نَے پَرواے وَتھِ ژٕ وَتھِ وۄنۍ کینٛہہ نَے پَرواے چھُوَے خۄدا صٲب کیٛاہ کَرِ وَتھِ کٔرِو ژھۄپ کٔرِو پٔکِو پٔکِو کینٛہہ چھُنہٕ پَرواے پَکھ سا پَکھ سا